وٕنکیٚنَس چھِ أسۍ آمٕتۍ ایڈوینچر پیکرس۔ یہِ چھُ بِلال بھاین دُکان۔ تہٕ یِم چھِ بِلال بھاین ٹرافیٖز، میڈلز، سرٹِفِکیٹس۔ تہٕ یِمو زیوٗن آز گولڈ میڈل، یِمن چھُس بہٕ مُبارک باد دِوان۔ Thank you. Giant سلالمس منٛز۔ Giant slalom. تہٕ تُہۍ وٕچھِو پانے مےٚ کٕمن سۭتۍ اوس آز کمپِٹِشن۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ تُہۍ زیٖنِو پرٛٮ۪تھ کانٛہہ ریس، مسلہٕ چھُ پارٹِسِپیشن تہٕ ایٚکسپوجر۔ بِلال بھایس سۭتۍ اِنشاء اللہ نیکسٹ یِیر کٲم کرنس یی بڑٕ مزٕ، یِمن سۭتۍ ہیٚچھنس یی بڑٕ مزٕ۔ تُہۍ وٕچھِو پانے میڈل کیٛاہ چھِ لٲنہِ، قطار میں ہے میڈل۔ سرٹِفِکیٹس کۭژاہ چھِ، ٹرافیٖز کۭژاہ چھِ، خبر اَڑِ ما آسان گرے۔ ہاں، ہیٚرِ کِنۍ چھا؟ گرِ کۭژاہ چھِ؟ گرِ چھِ واریاہ۔ ونٛدس چھِو تُہۍ وٕشنیر یِموٕے سۭتۍ کران؟ وٕشنیر اَمے سۭتۍ کران، آ۔ باقٕے چھِ یہِ یِہُنٛد دُکان، ییٚتہِ چھِ بنان باقٕے آیٹمز تہِ۔ اگر تۄہہِ آسیو یُن تہٕ بِلال بھایس کٔرِو کنٹیکٹ تُہۍ۔ تَمی موٗجوٗب چھُس بہٕ وَنان، ییٚلہِ تُہۍ کُنہِ تہِ جایہِ گٔژھِو، تَتہِ گژھیو تۄہہِ اکھ بَنٲیِو تُہۍ نٔے کنیکشن، دوٚیِم مِلیو تۄہہِ ایٚکسپوجر، تہٕ ترٛیٚیِم گٔژھِو تُہۍ موٹِویٹ۔ مےٚ ٲس پَے بہٕ ہٮ۪کہٕ نہٕ کَمپیٖٹ کٔرِتھ بِلال بھایس سۭتۍ، کیٛازِ 2004 پٮ۪ٹھ سکی کَرٕنۍ، مےٚ کٔر کالہٕ کالہٕ کٔر مےٚ، گٔے کالہٕ کوج اکھ ؤری سکیٖنٛگ کران۔ But it's a wonderful sports, very expensive. اِنشاء اللہ کوٗشِش کرو تھوڑا بیٚیہِ ہیٚچھنٕچ، بیٚیہِ پَنٕنۍ ٹیکنیٖک صحیح کرنٕچ، تہٕ اِنشاء اللہ اکھ وقت آسہِ بِلال بھایس ہٮ۪کو ٹکر دِتھ۔ کِنہٕ حظ بِلال بھائی؟ بالکل صحیح، محنت رنگ لاتی ہے کبھی نہ کبھی۔